اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ تاریخ چھِ 25 جولائی 2020۔ مضموٗن چھُ اُردو، جماعت چھِ ژوٗرِم، موضوع چھِ پانی۔ بچو، زٕ لیکچر دِتۍ اَسہِ یَتھ مُتعلِق، پانِس مُتعلِق، تہٕ آز دِمو ترٛیٚیِم لیکچر تہٕ مۄکلاوو۔ تہٕ خوشبو، برف کہاں جاتی ہے؟ ماں، برف سورج کی گرمی سے پگھل کر پانی کی شکل اختیار کرتی ہے، جبکہ زیادہ تر برف جو اونچے اور ٹھنڈے پہاڑوں پر گرتی ہے، سالہا سال تک جمی رہتی ہے۔ اس طرح گلیشیر وجود میں آتے ہیں۔ یہ گلیشیر آہستہ آہستہ پگھلتے رہتے ہیں اور ان کا پانی ندی، نالوں اور دریاؤں میں پانی کی سطح قائم رکھتا ہے۔ راجا، لیکن ماں، اگر دنیا میں اتنا پانی ہے تو پھر ہمارے یہاں پانی کی قلت کیوں ہے؟ ماں، ماحولیاتی آلودگی اور عالمی حرارت، گلوبل وارمنگ کی وجہ سے بارش کم ہوتی ہے۔ بڑے بڑے گلیشیر پگھل چکے ہیں، جس سے زمین میں پانی کی سطح کم ہوتی جا رہی ہے، اس لیے پانی کی قلت ہے۔ خوشبو، ماں، ندی نالوں، جھیلوں اور دریاؤں میں بھی پانی بہت ہے۔ ماں، پانی تو ہے، لیکن اب وہ آلودگی کی وجہ سے استعمال کے قابل نہیں رہا۔ راجا، پانی کو بچانے کے لیے کیا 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 جا سکتا ہے؟ ماں، زیادہ سے زیادہ درخت لگانا، جنگلوں کی حفاظت کرنا، پانی کو آلودگی سے بچانا، بارش کے پانی کو بچا کر رکھنا، یہ اہم اقدامات ہیں۔ پانی کی ایک ایک بوند قیمتی ہے۔ کیا تمہیں معلوم ہے کہ دنیا کے بعض ممالک میں پانی پیٹرول سے بھی زیادہ مہنگا ہے؟ اس لیے ہمیں ہر حال میں اس کی حفاظت کرنی چاہیے۔ خوشبو، ماں، اب ہم کبھی بھی بارش کو برا نہیں کہیں گے اور پانی کو آلودہ نہیں کریں گے۔ یِم چھِ یِم بَچہِ زٕ وَنان پنٛنہِ ماجہِ، سوال کَران، دَپان چھِس، یہِ ییٚلہِ درجہ حرارت کَم چھِ گژھان، پَتہٕ چھِ پٮ۪وان کیٛاہ زیادَے واریاہ کَم گژھِ ٹٮ۪مپریچَر، ماینَس گژھِ تہٕ اَتھ چھِ بَنان شیٖن۔ دَپَس، یہِ شیٖن کوٚت چھِ پَتہٕ گژھان؟ ؤلِو آز وٕچھو، یہِ شیٖن کوٚت چھِ گژھان۔ یہِ شیٖن چھِ پِگلان، اَتھ چھِ بَنان آب۔ یہِ چھِ آبٕچ صوٗرت اختیار کَران۔ دَپان، یُس یہِ زیادٕ برف چھِ آسان، یہِ بَڑٮ۪ن بَڑٮ۪ن پہاڑن پٮ۪ٹھ چھِ آسان یا ٹھنٛڈٕ پہاڑن پٮ۪ٹھ، یِم ٹھنٛڈٕ علاقَن منٛز پہاڑ چھِ، تہٕ یِمَن پہاڑن ہُنٛد یہِ چھِنہٕ جلدی جلدی پِگلان کِہیٖنۍ۔ یہِ چھِ واریاہَن ؤہرِیَن تام روزان اَتہِ یِمَن پہاڑن پٮ۪ٹھ۔ تہٕ یِتھَے پٲٹھۍ چھِ یِوان گلیشیر وجوٗدَس منٛز۔ ییٚلہِ واریاہَن ؤہرِیَن ہٕنٛز، اَکہِ ؤہری تہِ پیوٚو شیٖن، بیٚکہِ ؤہری تہِ پیوٚو شیٖن، یہِ سورُے پِگلیو نہٕ کِہیٖنۍ۔ کَمَے کَمَے چھِ یِمَن منٛز پِگلان، زیادٕ چھِنہٕ پِگلان کِہیٖنۍ۔ اَتھ چھِ بَنان اَکھ چٹان۔ تہٕ أتھۍ چٹان، یُس یہِ بٔڑ چٹان چھِ، بٔڑ کٔنۍ چھِ، اَتھ چھِ، یہِ شیٖنہٕ کوہ چھِ، شیٖنہٕ کٔنۍ چھِ، اَتھ چھِ وَنان گلیشیر۔ دَپان، أتھی حالتَس منٛز ہسا چھِ یِوان یہِ گلیشیر وجوٗدَس منٛز۔ ییٚلہِ یہِ گلیشیر آستہٕ آستہٕ پِگلان روزان چھِ تہٕ اَتھ بَنان چھِ آب۔ یہِ چھِ آبٕچ صوٗرت اختیار، یہِ آب ندی نالَن منٛز یا دٔریاوَن منٛز وٲتِتھ اَمِچ سطح، آبٕچ سطح چھِ قٲیِم تہٕ دٲیِم روزان۔ تیٚلہِ چھِ روزان آب ؤہرۍ ؤہرِس تام۔ تہٕ مگر راجا یُس چھُ، یہِ بیٛاکھ بَچہٕ یُس یہِ لٔڑکہٕ چھُ، یہِ چھُ وَنان پنٛنہِ ماجہِ، دَپان چھِس، دُنیاہَس منٛز اگر یوٗتاہ آب چھُ، تیٚلہِ کیٛازِ چھِ ییٚتہِ آبٕچ قِلت؟ تہٕ مٲج چھِ وَنان أمِس، دَپان چھِس، یہِ چھِ ماحولیاتی آلوٗدگی، یُس اَسہِ أنٛدۍ پوٚک آلوٗدٕ چھُ کوٚرمُت، خراب چھُ کوٚرمُت، گنٛدگی چھِ پھٔہلٲومٕژ، تہٕ بیٚیہِ یُس گلوبل وارمنگ چھِ، عالمی حرارت، اَمہِ کہِ وجہ سۭتۍ چھِ بٲرِش کَم پٮ۪وان تہٕ بٔڑۍ بٔڑۍ گلیشیر یِم چھِ، بٔڑۍ بٔڑۍ یِم شیٖنہٕ پہاڑ یِم چھِ، تِم چھِ پِگلیمٕتۍ تہٕ تَوَے چھِ زٔمیٖنَس پٮ۪ٹھ گٔمٕژ آبٕچ سطح کَم تہٕ آبٕچ قِلت چھِ گٔمٕژ۔ تہٕ خوشبو چھِ وَنان پنٛنہِ ماجہِ، دَپان چھِس، نٔدی نالَن منٛز تہٕ دٔریاوَن، جھیٖلَن منٛز چھِ واریاہ آب۔ تہٕ مٲج کیٛاہ چھِس وَنان؟ مٲج چھِس دَپان، آ، آب چھِ، مگر تہِ چھَنہٕ استعمالَس قٲبِل کِہیٖنۍ۔ کھٮ۪تھ ہٮ۪کو نہٕ أسۍ سُہ آب، چٮ۪تھ ہٮ۪کو نہٕ سُہ آب، سُہ چھِ واریاہ گنٛدٕ آب گوٚمُت۔ تہٕ راجا چھَس وَنان، دَپان چھِس، وۄنۍ کیٛاہ، کٕم قدم تُلو أسۍ، ییٚمہِ سۭتۍ آب یہِ گژھِ، آب ہٮ۪کو أسۍ بَچٲیِتھ، آب ہیٚکہِ نہٕ گنٛدٕ گٔژھِتھ کِہیٖنۍ۔ تِم کٕم اقدام چھِ یِم أسۍ کَرو تہٕ آب ہٮ۪کو أسۍ بَچٲیِتھ؟ آب کِتھ کٔنۍ بَچاوو أسۍ؟ پیارے بچو، اگر أسۍ زیادٕ زیادٕ کُلۍ لاگو، جنٛگلَن کَرو رٲچھ، جنٛگلَن حِفاظت کَرو، یُس ژھۄٹھ ژھٮ۪ٹھ اَسہِ گَرَن منٛز چھِ نیران، یہِ چھِ دٔرِتھ دِوان أسۍ کۄلَن منٛز، پلاسٹِک بوتلہٕ چھِ دِوان، ڈایپَر چھِ آسان، پولیٖتھیٖن بیگ چھِ آسان، یِم چھِ أسۍ سورُے کینٛہہ ژھٕنان کۄلَن منٛز۔ اگر یہِ أسۍ کَرو نہٕ کِہیٖنۍ، آب گژھِ نہٕ آلوٗد کِہیٖنۍ۔ أسۍ بَچاوو آب، أسۍ کَرو جنٛگلَن رٲچھ، أسۍ لاگو زیادٕ زیادٕ کُلۍ۔ اَمی سۭتۍ چھِ آب، اَمہِ سۭتۍ کیٛاہ گژھِ؟ بٲرِش پیٚیہِ، بٲرِشہِ ہُنٛد آب یُس چھِ، یہِ بَچاوو۔ لۄکٕٹۍ لۄکٕٹۍ گَڑٕ کھَنو، تِمَن منٛز کَرو یہِ جمع یہِ آب، یُس اَسہِ پَتہٕ یِوان آسہِ ضوٚرَتھ، سِنچایی کَرنہٕ خٲطرٕ آسہِ یِوان۔ یِم اقدامات اگر تُلو، یِمَن ہٕنٛدۍ ذٔریعہٕ ہیٚکہِ یہِ آب بٔچِتھ۔ تہٕ دَپان وۄنۍ یہِ چھِ، یُس یہِ آب چھِ، اَمیُک اَکھ اَکھ قطرٕ چھِ قۭمتی۔ پیٹرول کھۄتہٕ، دَپان کینٛژَن مُلکَن منٛز چھِ پیٹرول کھۄتہٕ زیادٕ آب قۭمتی۔ کیٛازِ؟ پیٹرول کہِ کھۄتہٕ زیادٕ قۭمَتھ چھِ آبَس گوٚمُت۔ تہٕ اس لیے پَزِ اَسہِ کُنہِ تہِ صوٗرتَس منٛز بیٚیہِ پَزِ نہٕ آب ضایع کَرُن۔ ییٚتٮ۪تھ أسۍ آب بالٹیٖن چھِ لاگان، تَتٮ۪تھ لاگو اوٚڑُے بالٹیٖن تہٕ آب کَرو بَچَت۔ سُہ بالٹیٖن ہٮ۪کو أسۍ بیٚیہِ ساتہٕ استعمال کٔرِتھ۔ بَچو، اگر أسۍ بے تحاشا آب ضایع کَرو، تہٕ یُس یہِ سون سرمایہِ چھِ، یُس یہِ سون واٹر سورسِز چھِ، یِم گژھن کَم تہٕ اَکہِ دۄہ آسہِ نہٕ اَسہِ چٮ۪نہٕ خٲطرٕ ترٛیش تہِ نہٕ کِہیٖنۍ۔ خوشبوٗ وَنان چھِ ماجہِ پنٕنۍ، دَپان چھِس، وۄنۍ وَنہٕ نہٕ بہٕ زٕہٕنۍ روٗدَس وُربَل، کیٛازِ نہٕ کَرو آب موٚکُر، نہٕ کَرو آب موٚکُر، نہٕ ترٛاوو آبَس منٛز ژھۄٹھ ژھٮ۪ٹھ، آب تہِ کَرو، آب تھاوو صاف۔ باقی وَسَلام۔